प्यारे बच्चों, अस्सलाम वालेकुम। आज का हमारा टॉपिक है एसिड्स, बेसिस एंड सॉल्ट्स। देयर आर अ लार्ज नंबर ऑफ एडिबल सब्सटेंसेस विच वी यूज़ इन आवर डेली लाइफ। प्यारे बच्चों, वारिया ज़्यादा कि एडिबल सब्सटेंसेस तम आसान नम जन इस ڈیلی یوزس مز استعمال کران لیٹ اس ٹرائی ٹو فائنڈ دا ٹیسٹ آف فیو سبسٹنسز گیون بلو کینچن سبسٹنسن ہند وچھو اس ٹیسٹ کیا کیا چھو آسان مثال اس لکھو یور کن سبسٹنس یور کن لکھو ٹیسٹ کیا چھو آسان ٹیسٹ چھو آسان ات سور ٹیسٹ کن بٹر ٹیسٹ چھو آسان کن سالٹی چھو آسان کن سویٹ چھو آسان ایٹسٹرا یم چیز وچھو اس امن چا یہ ٹیسٹ آسان امو مز کیا کیا چھو کاز گوڈنک نیم اگر اس نیمون کڑ کڑ گو زامودد نیو اس ات کیا ٹیسٹ چھو آسان ات چھو آسان سور ٹیسٹ چھو کا آسان ایتھے کنا چھو گریپس نمزن چھ آسان دچ ات کیا چھ آسان یہ چھ آسان چوک تے سور اینڈ سویٹ یہ چھ آسان مودر تے مودر دچ چھ آسان چوک دچ تے چھ آسان یِتھَے کَنۍ لِمون أسۍ لیمَن جوٗس اگر أسۍ لیمبہٕ جوٗس نِمون اَتھ کُس ٹیسٹ چھُ آسان یہِ چھُ آسان ژوٚک سور ٹیسٹ یِتھَے کَنۍ نِمون أسۍ اورینٛج جوٗس نِمون أسۍ یہِ چھُ آسان ژوٚک تہِ تہٕ مٔدٕر تہِ سور اینٛڈ سُویٖٹ یِم چھِ یِمَن چیٖزَن ہٕنٛدۍ ٹیسٹٕس آسان یِتھَے کَنۍ اگر أسۍ نِمون شُگر سٔلیوٗشَن اگر أسۍ کھنٛڈ آب نِمو أسۍ شُگر سٔلیوٗشَن بَناوو أسۍ یہِ کیُتھ چھُ آسان یہِ چھُ آسان سُویٖٹ یہِ چھُ آسان مٔدٕر یِتھَے کَنۍ نِمون أسۍ کامَن سالٹ سٔلیوٗشَن یہِ کیُتھ چھُ آسان یہِ چھُ آسان سالٹی اَتھ چھُ سالٹی مَزٕ آسان یِتھَے کَنۍ نِمون أسۍ آملا نِمون أسۍ یہِ تہِ چھُ اَکھ چیٖز اَکھ آملا چھُ آسان بِٹَر ٹیسٹ چھُ اَتھ یہِ چھُ آسان ٹیوٚٹھ یَتھ أسۍ ٲملہٕ کٲشِر پٲٹھۍ وَنان چھِ اَن رایپ مینٛگوز اگر أسۍ نِمو أسۍ خام اَمبہٕ نِمون أسۍ یِم کِتھ چھِ آسان یِم چھِ آسان بِٹَر یِمَن تہِ چھِ آسان بِٹَر ٹیسٹ یعنی کہِ خام اَمبَس یِتھَے کَنۍ اگر أسۍ نِمو بیٛاکھ اَکھ چیٖز أسۍ سوپ سٔلیوٗشَن اگر أسۍ نِمو اَتھ کیُتھ ٹیسٹ چھُ آسان یہِ چھُ آسان بِٹَر ٹیسٹ اَتھ یِتھَے کَنۍ اگر أسۍ نِمو اِملی یَتھ أسۍ وَنان چھِ یُس زَن ٹیمیرِن ٹرٛیٖز نیران چھُ یہِ کیُتھ چھُ آسان یہِ چھُ آسان یہِ اِملی یہِ چھُ آسان سور ژوٚک ٹیسٹ تہٕ یِتھَے کَنۍ نِمو أسۍ واینِگَر نِمو أسۍ سٔرکھٕ اگر أسۍ وٕچھو یہِ اَتھ تہِ چھُ آسان سور ٹیسٹ تہٕ وَننُک مطلب چھُ یہِ کہِ یِم ٹیسٹٕس نَم زَن چھِ آسان یِم آسان چھِ یِہٕنٛدِ سور ٹیسٹ آسان یِمَن سَبسٹَنسَن یِم أسۍ ڈیلی یوٗز أسۍ استعمال چھِ أسۍ کَران گَرِ یا بِٹَر چھِ آسان یِمَن ٹیسٹ یا سالٹ یا سُویٖٹ ٹیسٹ چھِ آسان یِمَن منٛز چھُ کینٛہہ کاشَنٕز وۄنۍ اَسہِ مِثال کینٛہہ احتیاط برتاوٕنۍ سُہ کیٛاہ چھُ دَ ٹیسٹ آف ایڈِبٕل سَبسٹَنٕس شُڈ بی فاوُنٛڈ باے ٹَچِنٛگ اے ڈرٛاپ آف اِٹ ٹُو دَ ٹِپ آف دَ ٹنٛگ ییٚلہِ تہِ اگر اَسہِ ٹیسٹ آسہِ وٕچھُن ٹیسٹ اگر اَسہِ ایڈِبٕل سَبسٹَنسِز آسہِ وٕچھُن یہِ گژھو أسۍ کَرُن اِٹ شُڈ بی پُٹ ایٹ دَ ٹِپ آف دَ ٹنٛگ یہِ گژھو أسۍ زیٚیہِ ہِنٛدِس یَتھ پیٚتِس پٮ۪ٹھ تھاوٕنۍ أتی اَمیُک اَکھ اَکہِ قطرُک مَزٕ وٕچھِنۍ آفٹَر وٲڈٕز دَ ماوُتھ شُڈ بی رِنزٕڈ وِتھ واٹَر تَمہِ پَتہٕ گژھو أسۍ ٲس چھَلٕنۍ آبہٕ سۭتۍ اَصٕل پٲٹھۍ ڈوٗ ناٹ ٹیسٹ آل سَبسٹَنسِز ایبو نۄم زَن اَسہِ پٮ۪ٹھ کَنہِ نۄم سَبسٹَنسِز تَمامَن چھُنہٕ أسۍ ہٮ۪کو نہٕ أسۍ ٹیسٹ کٔرِتھ کِہیٖنۍ سَم آف دٮ۪م کین بی پویزنَس کینٛہہ ہٮ۪کَن یِمو منٛز ٲسِتھ پویزنَس گوٚو نۄم زَن زہریٖلی آسان آلویز آسَکھ یُوَر ایلڈٲرٕس ٹیٖچٲرٕس بِفور یوٗ ٹیسٹ اِن اَن نون سَبسٹَنٕس ہمیشہٕ ٲسۍزیو تھاوان یاد یہِ توٚتام ٲسۍزیو نہٕ کُنہِ تہِ چیٖزَس ٹیسٹ کَران تِکیٛازِ تُہۍ چھُو لۄکٕٹۍ تہٕ لۄکٕٹۍ بَچہِ چھُو تُہۍ تُہۍ ٲسۍزیو نہٕ توٚتام کُنہِ تہِ چیٖزَس ٹیسٹ کَران کہِ یوٚتام نہٕ تُہۍ پَنٕنٮ۪ن ایلڈٲرٕس نۄم زَن چھِ گَرِ آسان زِٹھۍ پَنٕنۍ یا ٹیٖچٲرٕس چھِ سکوٗلَس منٛز آسان تہٕ یا أسۍ وٕچھان چھِ کانٛہہ تہِ زیُٹھ چھُ آسان تۄہہِ گَرَس منٛز تٔمِس گژھِ وَنُن کہِ یہِ یہِ سَبسٹَنٕس کیٛاہ چھِ بہٕ ہٮ۪کا یہِ کھٮ۪تھ بہٕ ہٮ۪کا ٹیسٹ اَمیُک وٕچھِتھ وۄنۍ چھُ اَتہِ أسۍ وٕچھُن اَسہِ ٹاپِکَسٕے منٛز چھِ أسۍ وَنان ایسِڈٕس تہٕ
ایسِڈس اینڈ بیسز. تہٕ ایسِڈس تہٕ بیسز کیٛاہ گٔے، یہِ چھُ اَسہِ ٹاپِک. دَ سَبسٹَنسِز سَچ ایز کٔڑ، گرٛیپٕس، لیمَن جوٗس، اورینٛج جوٗس، ٹیمیرِنٛڈ ایٹسٹرا ہیو سور ٹیسٹ. اگر اَسہِ وٕچھ، أسۍ چھِ وٕچھان کٔڑ وٕچھ اَسہِ یا وٕچھ اَسہِ گرٛیپٕس وٕچھ اَسہِ یا وٕچھ اَسہِ لیمہٕ جوٗس وٕچھ اَسہِ لیمَن جوٗس وٕچھ اَسہِ یا اورینٛج جوٗس وٕچھ اَسہِ، یِمَن چیٖزَن وٕچھ اَسہِ یِمَن چھِ آسان سور ٹیسٹ. کیٛاہ سا چھُکھ آسان سور ٹیسٹ چھُ یِمَن منٛز آسان. دَ سور سَبسٹَنس اِز فاوُنٛڈ اِن نیچَر آر پرٛپیٲرڈ آٹِفِشلی آر کالڈ ایسِڈٕس. یہِ ٲسۍزیو تھاوان یاد، تِم چیٖز نَمَن زَنہٕ نَم زَن قُدرٔتی چھِ آسان، باے نیچَر چھِ تِم آسان ژُکۍ. کیٛاہ چھِ آسان؟ باے نیچَر چھِ تِم آسان سور ٹیسٹ تِمَن، یا اگر أسۍ آٹِفِشلی تہِ پرٛپِیَر تِم کَرو ژُکۍ چیٖز، یِم ہَسا گٔے ایسِڈٕس، تِمَن چھِ وَنان أسۍ ایسِڈٕس. دَ کیٚمِکَل نیچَر آف ایسِڈٕس اِز کالڈ ایسِڈِک نیچَر. کیٚمِکَل نیچَر یُس زَن آسان چھُ ایسِڈَن ہُنٛد، کیٚمِکَل نیچَر آف ایسِڈٕس اِز کالڈ ایسِڈِک نیچَر. اگر أسۍ وٕچھو کیٚمِکٔلی کِتھ چھِ یِم آسان یِم ایسِڈٕس، اگر یِمَن ایسِڈِک نیچَر چھُ تیٚلہِ چھِ أسۍ وَنان یِم، اَتھ چھِ أسۍ اَتھ ٹٔرمہِ وَنان ایسِڈِک نیچَر. The term acid has been derived from Latin word acidus. یُس زَن یہِ ٹٔرٕم ایسِڈ چھُ، یہِ چھِ آمٕژ اَکھ لیٹِن وٲڈ اَکھ چھُ، اَمہِ لیٹِن وٲڈ پٮ۪ٹھ چھِ آمُت یہِ ٹٔرٕم ایسِڈ کَڑنہٕ، یَتھ زَن وَنان چھِ ایسِڈَس. ایسِڈَسُک معنی گوٚو ژوٚک، سور. A large number of fruits and some vegetables have sour taste and hence are acidic substances. واریاہ اگر أسۍ وٕچھو ویجِٹیبلٕز چھُ یا وٕچھو أسۍ واریاہ فرٛوٗٹٕس چھِ آسان، یِمَن زَن ژوٚک مَزٕ چھُ آسان، سور ٹیسٹ چھُ آسان، یِمَن چھُ آسان یہِ سور ٹیسٹ اَمہِ موٗجوٗب تِکیٛازِ دیٖز آر ایسِڈِک سَبسٹَنسِز. یِم چھِ آسان ایسِڈِک سَبسٹَنسِز. یہِ ٲسۍزیو تھاوان یاد، یَتھ تہِ زَن ژۄکٮ۪ر مَزٕ چھُ آسان، سور ٹیسٹ چھُ آسان، دیٖز آر ایسِڈِک سَبسٹَنسِز. دَ سور ٹیسٹ آف لیمَن اِز ڈیوٗ ٹُو سایٹرِک ایسِڈ. اگر أسۍ لیمَن جوٗس وٕچھو أسۍ، لیمَن یُس زَن چھُ آسان لیوٚمب، اَتھ کیٛازِ چھُ آسان ژوٚک مَزٕ؟ اَتھ منٛز چھُ آسان اَکھ ایسِڈ اَکھ، تَتھ چھِ وَنان سایٹرِک ایسِڈ، سایٹرِک ایسِڈ. دَ سور ٹیسٹ آف گرٛیپٕس اینٛڈ ٹیمیرِنٛڈ اِز ڈیوٗ ٹُو ٹارٹیرِک ایسِڈ. اگر أسۍ وٕچھو یِتھَے کٔنۍ گرٛیپٕس زَن چھِ دَچھ، یا أسۍ وٕچھان چھِ ٹیمیرِنٛڈ تَمبَر یَتھ أسۍ وَنان چھِ، یِمَن چھِ آسان سور ٹیسٹ اَمہِ موٗجوٗب یِمَن چھُ آسان منٛز ٹارٹیرِک ایسِڈ. کیٛاہ سُہ چھُ آسان؟ ٹارٹیرِک ایسِڈ. اینٛڈ دیٹ آف وینیگر اِز ڈیوٗ ٹُو ایسِڈِک ایسِڈ. اگر أسۍ وینیگر وٕچھو أسۍ، یَتھ أسۍ سُرخہٕ وَنان چھِ، اَتھ چھُ آسان تَوَے سور ٹیسٹ تِکیٛازِ اَتھ منٛز چھُ آسان ایسِٹِک ایسِڈ، ایسِٹِک ایسِڈ. یہِ طور اَتہِ لیمب جوٗس چھُ آسان، اَتھ منٛز چھُ آسان سایٹرِک ایسِڈ، گرٛیپٕس تہٕ ٹمیرِنٛڈَس منٛز چھُ آسان ٹارٹیرِک ایسِڈ، تہٕ وینیگرَس منٛز چھُ آسان ایسِٹِک ایسِڈ. The acids which are found in plants and animals are commonly called natural acids or organic acids. Tum acids that are found in plants and animals. Agar asu tum acids namzan plants and animals mach commonly us vucha timun chu us wana natural acids. Kya chuk wana natural ایسِڈَس، یا چھِ أسۍ وَنان تِمَن آرگینِک ایسِڈٕس. دَٹ اَپارِ کَنۍ وٕچھو أسۍ پَرو یَتھ تُہٕنٛزِ بُکہِ پٮ۪ٹھ تہِ چھِ ہٲیِتھ کہِ کینٛژھ ناو چھُ نیچرٔلی آکرِنٛگ ایسِڈَس تہٕ تِہُنٛد سورٕس کیٛاہ چھُ. أسۍ وٕچھان چھِ کینٛہہ نیچرٔلی آکرِنٛگ ایسِڈَس نَم زَن چھِ آسان، یِم قُدرٔتی موٗجوٗد چھِ آسان، تِمَن منٛز تِم کَمَن چیٖزَن منٛز چھِ آسان تہٕ کیٛاہ کیٛاہ چھِ آسان. یہِ بَناوو أسۍ اَکھ ٹیبٕل، اَکھ لۄکُٹ مۄکُٹ ٹیبٕل اَکھ بَناوو أسۍ، اَتھ منٛز وٕچھو أسۍ کہِ نیچرَل ایسِڈٕس کیٛاہ گٔے تہٕ کُس کُس نیچرَل ایسِڈٕس چھُ آسان تہٕ اَتھ کیٛاہ یہِ ہَسا یہِ اَمِچ نیچرَل سورٕس کیٛاہ چھُ تہٕ ایسِڈ کیٛاہ چھُ اَتھ منٛز آسان. مِثال کے طور أسۍ لیکھو نیچرَل سورٕس یورٕ کَنۍ لیکھو ایسِڈ، اَتھ منٛز کُس ہیوٗ ایسِڈ چھُ آسان؟ نمبر اَکھ، اورینٛجِز اینٛڈ لیمَنٕز. اورینٛج تہٕ لیمَن نَم زَن چھِ یِمَن منٛز کیٛاہ چھِ؟ یِمَن منٛز چھِ آسان سایٹرِک ایسِڈ. نمبر زٕ، گرٛیپٕس، ٹیمیرِنٛڈ یا گوٗز بیریٖز یِمَن منٛز چھُ آسان ٹارٹیرِک ایسِڈ.
ٹارٹرک ایسڈ. یِتھے کٔنۍ چھُ ترٛیٚیِم نِمو أسۍ مُجرا ترٛیٚیِم سَبسٹَنٕس چھُ ٹوٚمیٹوز. اگر أسۍ ٹماٹر نِمو ٹماٹرن منٛز چھُ آسان اوکزیلِک ایسِڈ. یِم چیٖز تھٲیزیو یاد اوکزیلِک ایسِڈ. نمبر ژور اگر أسۍ سور مِلِک نِمو ژوٚک دۄد نِمو ژوٚک دۄد یُس زَن چھُ آسان اَتھ منٛز چھُ آسان لیکٹِک ایسِڈ تِکیازِ اَتھ چھِ آسان لیکٹوبیسِلَس بیکٹیٖریا واریاہ زیادٕ گرو گوٚمُت اَتھ منٛز یِم چھِ آسان یہِ خراب کوٚرمُت نٔتیٖجہِ چھِ نیران یہِ چھُ آسان ژۄکیومُت تہٕ اَتھ منٛز چھُ آسان لیکٹِک ایسِڈ. یِمو چھُ آسان سِکریٹ کوٚرمُت لیکٹِک ایسِڈ. یِتھَے کٔنۍ چھُ وَنی گَر سٔرکہٕ یُس زَن تہِ مےٚ اَمہِ برونٛہہ تہِ ووٚنمو اَتھ سٔرکَس منٛز کیٛاہ چھُ آسان اَتھ منٛز چھُ آسان ایسِٹِک ایسِڈ یِتھَے کٔنۍ چھِ أسۍ بیٛاکھ سَبسٹَنٕس اَکھ اَسہِ ایپٕلز. اگر أسۍ وٕچھو ایپٕلز نَم زَن چھِ آسان یہِ ہَسا یہِ اَمبٕرۍ نَم زَن چھِ یِمَن منٛز مٮ۪وٕ اَتھ منٛز میلِک ایسِڈ آسان یِتھَے کٔنۍ چھِ بیٛاکھ پرٛوٹیٖنٕز پرٛوٹیٖنَن منٛز چھِ آسان اِمینو ایسِڈٕس یہِ پوٚر اَسہِ کینٛہہ سَبسٹَنسِز نَم زَن چھِ نیچرَل سورسِز چھِ تہٕ چاہے پٕلانٛٹ چھِ یا اَنِمٕل سورسِز چھِ یِمو پٮ۪ٹھ یِمَن منٛز کیٛاہ کیٛاہ ایسِڈ چھُ آسان. اورینجِز تہٕ لیمَن یُس زَن چھُ اَتھ منٛز چھُ آسان سایٹرِک ایسِڈ, یہِ تھٲیزیو بیٚیہِ یاد. گرٛیپٕس ٹمیرِنٛڈ گوٗز بیریٖز نَم زَن چھِ آسان یِمَن منٛز چھِ آسان ٹاٹیرِک ایسِڈ. ٹوٚمیٹوز نَم زَن چھِ یِمَن چھِ آسان اوکزیلِک ایسِڈ منٛز یِم چھِ آسان آبٕے آب وٕچھِو تُہۍ سُہ چھُ آسان اوکزیلِک ایسِڈ. ژوٗرِم أسۍ پوٚر سور مِلِک ژوٚک دۄد اَتھ چھُ آسان لیکٹِک ایسِڈ. پانٛژھ وینیگر اَتھ منٛز چھُ ایسِٹِک ایسِڈ. شیٚیِم ایپٕلز اَتھ منٛز چھُ میلِک ایسِڈ. یِتھَے کٔنۍ پرٛوٹیٖنٕز سٔتِم یُس زَن نیچرَل سَبسٹَنٕس چھُ اَتھ منٛز چھُ آسان اِمینو ایسِڈٕس. تہٕ اَتُے پوٚر اگر أسۍ اَمہِ پَتہٕ اِن ایڈِشَن ٹُو نیچرَل آر آرگینِک ایسِڈٕس دِیَر آر ایسِڈٕس وِچ کین بی پرٛپیٲرڈ فرٛام نان لِوِنٛگ تھِنٛگٕز بَے کیٚمِکَل میٖنٕز. نوٚمو ایسِڈو بغٲر نَم چھِ آسان نیچرَل ایسِڈٕس, مگر یِمو نیچرَل ایسِڈو بغٲر ہَسا چھِ کینٛہہ آسان یِمو آرگینِک ایسِڈو بغٲر بیٚیہِ تہِ کینٛہہ ایسِڈٕس نَم زَن نان لِوِنٛگ چیٖزو پٮ۪ٹھ نَم زَن أسۍ نان لِوِنٛگ تھِنٛگسو پٮ۪ٹھ چھِ أسۍ پرٛپِیَر کَران تہٕ بَے کیٚمِکَل میٖنٕز کینٛہہ کیٚمِکَل ترٛاوان أسۍ بَناوان یِم نٔے ایسِڈٕس یِم أسۍ آٹِفِشلی چھِ بَناوان تِمَن ایسِڈٕس سَچ ایسِڈٕس آر کالڈ مِنرَل ایسِڈٕس. تِمَن کیٛاہ چھِ وَنان مِنرَل ایسِڈٕس, یعنی کہِ نَم زَن آٹِفِشلی أسۍ پرٛپِیَر چھِ لیبارٹری منٛز وِد دَ ہیلٕپ آف کیٚمِکَلٕز پرٛپِیَر کَران. اَتٮ۪ن پوٚر اَسہِ کہِ نیچرَل ایسِڈٕس تہِ پوٚر اَسہِ اَتھ منٛز یا یہِ ہَسا یہِ وٕنۍ پوٚر اَسہِ ایسِڈٕے یوت. اَمہِ پَتہٕ پَرو أسۍ اِنشاء اللہ پَگاہ پَرو أسۍ پَتہٕ بیٚیِس. اَتٮ۪ن آسیو تۄہہِ یہِ سَمٕجھ آمُت اِنشاء اللہ. چلو شُکریہ.